نکاح کِس مسلس اندر ییٚمہِ ساتہٕ ایجاب و قبول گژھان چھُ، تتھ منٛز چھُ گۄڈٕنیتھٕے وننہٕ یِوان، مہر کوٗتاہ چھُ؟ یتھ رسول صلی اللہ علیہ وآلہ وسلم فرموو، ساروی کھۄتہٕ بہترین نکاح، برکت وول نکاح، یتھ منٛز کمٕے آسہِ خرٕچ لگان۔ یہِ غلو مہٕ کٔرِو کینٛہہ۔ ہر کُنہِ چیٖزس منٛز روٗزِو تُہۍ اعتدالس اندر۔ یتھ منٛز تہِ غلو گژھان چھُ، سۄ کٲم چھِ آسان تبٲہی تہٕ بربٲدی ہٕنٛدِس دہانس پٮ۪ٹھ لاسٹس پٮ۪ٹھ۔ اگر أسۍ وٕچھو حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، یُس رسول رحمت لختِ جگر اوس، تٔمِس کوٗتاہ مہر اوس؟ اور ییٚلہِ تتھ حساب یِوان چھُ کرنہٕ، سُہ چھُ أزکہِ زمانہٕ کہِ اعتبار، کرنسی کہِ اعتبار ریٹ گژھان صرف 10,000 رۄپیہِ۔ کہِ أکِس خاتوٗن سۭتۍ چھُ نکاح یِوان کرنہٕ ژۄن چیٖزن ہٕنٛدٮ۪ن مسائلن پٮ۪ٹھ، لمالها ولحسبها ولجمالها ولدينها فاظفر بذات الدين۔ دیندار خاتوٗن کٔرۍزیون پسند اگر ژےٚ کامیاب گژھُن چھُے۔ مگر نبی آخر الزمان چھُ تتھ برعکس فرمومُت، أعظم النكاح بركة، ساروی کھۄتہٕ برکت وول نکاح چھُ سُے، أيسره مؤونة، یتھ منٛز خرٕچ آسہِ کم لگان۔ السلام عليكم ورحمة الله وبركاته. الحمد لله كفى والصلاة والسلام على عباد الله الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. تمام تعریفات تس رب العزتس کُن، ییٚمہِ سٕنٛدِ فضل اور احسان کہِ ذٔریعہٕ أسۍ بیٚیہِ یتھ تعلیٖم و تربیت کِس گہوارس اندر موجود چھِ۔ درود السلام ٲسِن رسول صلی اللہ علیہ وصحابہ وسلم سٕنٛز ذاتِ اقدسس پٮ۪ٹھ، ییٚمہِ سٕنٛز تعلیٖم و تربیت ہر دورس اندر امت مسلمہ حفاظت اور ہدایتُک باعث روٗدمُت چھُ۔ نکاح کِس سلسلس اندر یُس بیان اوس گژھان کہِ نکاح یُس امت مسلمس حفاظتُک ذٔریعہٕ اوس انتہائی زبردست طریٖقس اندر، نکاح کہِ ذٔریعہٕ امت مسلمہ کِس نسلس ٲس حفاظت آسان، نکاح کہِ ذٔریعہٕ خاندان آے وجودس اور نکاح کہِ ذٔریعہٕ یُس نوجوانن ہٕنٛز زندگی چھِ، سۄ چھِ واقعی پاک دامن زندگی تمہِ پتہٕ بنان۔ اور نکاح یُس باسان چھُ اسہِ صرف جشن مناوُن، خوشی مناوٕنۍ، تہٕ چھُ رسول صلی اللہ علیہ وصحابہ وسلم فرمومُت کہِ نکاح چھُ برکتُک تہِ باعث۔ اور امہِ پتہٕ نبی آخر الزمان صلی اللہ علیہ وصحابہ وسلم فرمو، إن أعظم النكاح بركة أيسره مؤونة، کہِ رسول صلی اللہ علیہ وصحابہ وسلم فرمو، ساروی کھۄتہٕ بابرکت نکاح چھُ سُہ یتھ منٛز کم آسہِ خرٕچ گژھان۔ امہِ تل تران چھُ فکرے، نکاح چھُ سُے واقعی برکت وول یتھ کمٕے لاگت آسہِ لگان۔ اور بیٚکِس جایہِ رسول صلی اللہ علیہ وصحابہ وسلم فرمو، ابو داؤد حدیث مبارک، 2117 حدیث مبارک صحیح، خير النكاح أيسره، بہترین نکاح فرمو رسول رحمتن سُہ یتھ منٛز ساروی کھۄتہٕ زیادٕ کیٛاہ آسہِ؟ آسٲنی ہٕنٛدِ اعتبار کٲم گژھان، آسٲنی ہٕنٛدِ اعتبار آسہِ انجام یِوان دِنہٕ۔ نبی آخر الزمان صلی اللہ علیہ وصحابہ وسلم فرمو، سُہ چھُ ساروی کھۄتہٕ بہترین نکاح۔ مگر آز ییٚلہِ أسۍ وٕچھان چھِ، یہِ نکاح چھُ سانہِ خٲطرٕ وٕنکیٚس بنیومُت اکھ انتہائی خطرناک، تباہ کُن مسلہٕ تہِ، یتھ منٛز لُکھ قرضہٕ کٮ۪ن مسائلن منٛز مبتلا گژھان، یتھ منٛز لُکھ اللہ تعالیٰ سٕنٛدِس نافرمٲنی ہٕنٛدٮ۪ن مسائلن منٛز مبتلا گژھان، اور یتھ منٛز اکھ انسان سیٚدِ سیوٚد رسول صلی اللہ علیہ وصحابہ وسلم سٕنٛز بغاوت کران چھُ اختیار۔ اور مہر چھُ اتھ منٛز اکھ انتہائی اہم مسلہٕ۔ نکاح کِس مسلس اندر ییٚمہِ ساتہٕ ایجاب و قبول گژھان چھُ، تتھ منٛز چھُ گۄڈٕنیتھٕے وننہٕ یِوان، مہر کوٗتاہ چھُ؟ کیازِ مہر ورٲے یہِ نکاح چھُنہٕ درست کینٛہہ۔ مگر ییٚمہِ ساتہٕ وٕچھان چھِ، یہِ مہر ییٚمہِ ساتہٕ وٕچھان چھِ، یہِ چھُ اعزازٕے آسان۔ یہِ چھُ سُہ چیٖز آسان یُس اکھ اِنسان پننہِ خاندارنہِ ہٕنٛدِ خٲطرٕ اکھ سُہ رقم کران چھُ پیش۔ مقصد چھُ آسان أمۍ سُنٛد اعزاز اور أمۍ سُنٛد اکرام، نہ کہِ یہِ قیٖمت دیُن، یوٗتاہ پونٛسہٕ دِمو أسۍ، یہِ کرو أسۍ ادا۔ بس اَمہِ سۭتۍ چھُ سمجھنہٕ یِوان شاید یہِ زٔنۍ ہیٚژ اَسہِ مٔلۍ یِمن پونٛسن۔ أمِس چھُنہٕ وۄنۍ کٕہٕنۍ تہِ حیثیت، بلکہِ أمِس چھُ اعزاز دیُتمُت اِسلامن۔ ژٕ دِ أمِس یہِ رقم، أمۍ سُنٛد اکرام، أمۍ سُنٛد عزت۔ یہِ ترِ سارنٕے فِکرِ۔ مگر ییٚمہِ ساتہٕ وٕچھان چھِ أتھۍ مہرس مُتعلق، یتھ رسول صلی اللہ علیہ وسلم فرموو، ساروی کھۄتہٕ بہتریٖن نکاح، برکت وول نکاح، یتھ منٛز کمٕے آسہِ خرٕچ لگان۔ مگر ییٚمہِ ساتہٕ آز وٕچھان چھِ أسۍ یِہوٚے سوال، یُس پننہِ وقتُک انتہٲیی زبردست شخصیت ٲس فقہس اندر، یتھ دورس اندر، یتھ متعلق لیچھِکھ علماء کتاب، ائمۃ الثلاثہ، ترٛےٚ امام ییٚمہِ وقتٕکۍ، شیخ البانی رحمۃ اللہ تعالیٰ علیہ، شیخ بن باز رحمہ اللہ اور شیخ صالح العثیمین رحمہ اللہ۔ أمۍ سٕے صاحبس ییٚمہِ ساتہٕ سوال گوٚو شیخ صالح العثیمین رحمہ اللہ مہرس متعلق، اور أمۍ چھُ انتہٲیی زبردست تَمہِ ساتہٕ لیوٚکھمُت یہِ مسلہٕ کہِ اَمہِ سۭتۍ یُس مہرس منٛز زیادتی کرنہٕ یِوان چھِ، اللہ تعالیٰ ہن فرموو صاف، یہِ غلو مہٕ کٔرِو کینٛہہ، ہر کُنہِ چیٖزس منٛز روٗزِو تُہۍ اعتدالس اندر، یتھ منٛز تہِ غلو گژھان چھُ، سۄ کٲم چھِ آسان تبٲہی تہٕ بربٲدی ہٕنٛدِس دہانس پٮ۪ٹھ لاسٹس پٮ۪ٹھ۔ سماجس منٛز چھِ نٔے نٔے مسائل تَمہِ پتہٕ گژھان۔ اور یُس مہر کہِ اعتبار یِم مسائل دُنیاہس منٛز قائم گٔے، شیخ صالح العثیمین رحمہ اللہ تہِ آو جواب یہِ سوال یِہوٚے کہِ اَکہِ طرفہٕ چھِو تُہۍ دَپان کہِ دیٖن پسند خاتوٗن سۭتۍ کٔرۍزیو نکاح، یتھ رسول صلی اللہ علیہ وآلہ وسلم فرمٲے، "اذا جاءکم من ترضون دینہ و خلقہ"، اگر تۄہہِ کانٛہہ نکاحُک پیغام ہٮ۪تھ یی، تٔمۍ سُنٛد دیٖن کٔرۍزیو چیک، تٔمۍ سٕنٛدۍ اخلاق کٔرۍزیو چیک، فانکحوہ، أمِس دیٖزیون پتہٕ اَمہِ پتہٕ بچی، الا تفعلوہ، الا تفعلوہ، اگر نہٕ تُہۍ تہِ کٔرِو، تکن فتنۃ فی الارض و فساد کبیر، دُنیاہس منٛز وتھِ بوٚڑ بارٕ فساد انتہٲیی زبردست طریٖقس اندر۔ فرماوان شیخ، مےٚ کوٚر أمۍ سوال، نحن فی ھذا الزمن، أسۍ چھِ یتھ زمانس منٛز روزان، نسمع ان الرجل الصالح، اکھ شخص یُس کٲنٛسہِ سوزان چھُ نکاحُک پیغام، اور أمِس چھُ رد یِوان کرنہٕ یتھ بُنیادس پٮ۪ٹھ، أمِس چھُ دیٖن تہِ آسان، اخلاق تہِ آسان، مگر یتھ بُنیادس پٮ۪ٹھ چھُ یِوان یہِ نکاح منٛز خارج، ریجیکٹ کرنہٕ، وجہ أمِس چھُ مہر آسان کمٕے۔ أمِس چھُنہٕ مہر آسان کینٛہہ تیوٗتاہ، یوٗتاہ ہیٚکہِ دِتھ اور لڑکی گژھِ رٲضۍ، أمۍ سٕنٛدۍ گرٕکۍ گژھن رٲضۍ۔ اَمہِ پتہٕ چھُ شیخس یہِ طویل سوال گژھان، أسۍ کیٛاہ کرو؟ اور پتہٕ چھُ شیخ رحمہ اللہ کران نصیحت، فرمان، یہِ نصیحت چھِ سانہِ خٲطرٕ تہِ، میانہِ خٲطرٕ تہِ، اور تمام لوٗکن ہٕنٛدِ خٲطرٕ، یتھ رسول صلی اللہ علیہ وآلہ وسلم فرموو کہِ أکِس خاتوٗن سۭتۍ چھُ نکاح یِوان کرنہٕ ژۄن چیٖزن ہٕنٛدٮ۪ن مسائلن پٮ۪ٹھ، لمالها ولحسبها ولجمالها ولدينها فاظفر بذات الدين۔ دیندار خاتوٗن کٔرۍزیون پسند اگر ژےٚ کامیاب گژھُن چھُے۔ فرماوان، مگر آز حالات الان، ییٚلہِ کانٛہہ شخص یژھان چھُ نکاح کرُن، دپان چھِ أمِس گژھِ مہر آسُن کیٛاہ؟ الا بمهور العالیہ مرتفعا جدا۔ تٔمِس چھُ تَمہِ ساتہٕ وننہٕ یِوان، مہر گژھِ مےٚ یوٗتاہ آسُن، یہِ گژھِ واریاہ قۭمتی۔ اور اَمہِ ساتہٕ چھُ یہِ ریجیکٹ کرنہٕ یِوان۔ أمِس منٛز چھُنہٕ کٕہٕنۍ تہِ عیب آسان۔ أمِس منٛز چھُ سوسایٹی منٛز اَکوے عیب بنیومُت، أمِس چھُ مہر کم۔ یہِ ہیٚکہِ نہٕ 15 لچھ دِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ 10 لچھ دِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ 40 لچھ دِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ 10 لچھ، 8 لچھ کینٛہہ دِتھ، 5 لچھ کینٛہہ۔ أمِس چھُ صرف رۄپیَس 50,000 یا رۄپیَس 20,000۔ اگر أسۍ وٕچھو حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، یُس رسول رحمت لختِ جگر اوس، تٔمِس کوٗتاہ مہر اوس؟ اور ییٚلہِ تتھ حساب یِوان چھُ کرنہٕ، سُہ چھُ أزکہِ زمانہٕ کہِ اعتبار، کرنسی کہِ اعتبار ریٹ گژھان صرف 10,000 رۄپیہِ۔ صرف 10,000۔ مگر رسول صلی اللہ علیہ وصحابہ وسلمن کوٚر پسند حضرت علی، تٔمۍ سُنٛد اخلاق، تٔمۍ سُنٛد دیٖن۔ اور حضرت فاطمہ زہرا رضی اللہ تعالیٰ دِژٕن تٔمِس۔ وۄنۍ اگر یہِ مہرُک مسلہٕ یِتھے پٲٹھۍ روٗد زیادٕ گژھان، یِم بِچٲرۍ ریڑِ چلاون وٲلۍ، یِم بِچٲرۍ سیلز مین، یِم بِچٲرۍ تِمن جاین کٲم کرن وٲلۍ، یے تِمن کم کینٛژھا 20,000، 15,000، 10,000، اور تتھ پٮ۪ٹھ چھُ گُزارٕ کٔرِتھ، ییٚمہِ ساتن یِمن نکاح آسہِ کرُن، تمہِ ساتن کیٛاہ کرن یِم؟ اور یِم ونان چھِ، مہر ہسا گژھِ زیادٕ آسُن۔ یہِ چھُ تۄہہِ غلط خیال۔ یُس اللہ تعالیٰ ہن فرمومُت چھُ قرآن مجیدس کِنتارُک لفظ، اگر تۄہہِ خاندارِنۍ آسیو ترٛاوٕنۍ، بیٛاکھ خاندارِنۍ کٔرِو، اور اگر تٔمِس پیٚو تۄہہِ دیُن کینٛہہ، اگر تۄہہِ پہاڑس برابر تہِ دیُتمُت آسیو، تٔمِس منٛز نیٖزیو نہٕ کینٛہہ۔ اتٮ۪تھ چھُ صرف استدلال لُکھ کران، استدلال۔ استدلال گوٚو، امہِ پتہٕ ہٮ۪کو أسۍ مہر زیادٕ تھٲوِتھ۔ مےٚ ؤنۍ تو، قرآن مجید ووٚتھمُت چھُ رسول کائناتس، اور نبی آخر الزمانس ییٚلہِ یہِ آیت ووٚتھ، نبی آخر الزمان گژھِ ہا پننہِ زبانہِ مبارکس سۭتۍ فرماوُن، مہر تھٲیِو تُہۍ زیادٕ زیادٕ، کیازِ قرآن چھُ فرماوان، اگر تُہۍ کِنتارا پہاڑس برابر تہِ أمِس دِیِو۔ مگر نبی آخر الزمان چھُ تتھ برعکس فرماومُت، اعظم النکاح برکہ، ساروی کھۄتہٕ برکت وول نکاح چھُ سُے، ایسرہ مؤونہ، یتھ منٛز خرٕچ آسہِ کم لگان۔ اور بیٚکِس حدیثس منٛز فرمووُکھ رسول رحمت صلی اللہ علیہ وسلم، خیر الصداق، تتہِ فرمووُکھ سیوٚد لفظ، خیر الصداق ایسرہ، بہترین مہر گوٚو سُہ یُس کمٕے آسہِ۔ امہِ سۭتۍ کیٛاہ گژھِ؟ سماجس منٛز یِم حالات روزن، تِم روزن بیلنسس اندر۔ یِہوٚے چھُ وجہ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ اور یُس شیخ زبیر رحمہ اللہ ہن کوٚرمُت سند کہِ اعتبار صحیح کتاب النکاحس اندر، باب الصداقس اندر، 2106 حدیث مبارک، یُس امام ترمذی اوٚنمُت چھُ، یُس امہِ پتہٕ تٔمِس خاتوٗن سُنٛد مسلہٕ چھُ، ییٚمۍ حضرت عمر فاروقس کٔر چیلنج، اے عمر، قرآنس منٛز چھِ یہِ آیت یِتھ پٲٹھۍ، ژٕ کِتھ پٲٹھۍ چھُکھ رُکاوان زیادٕ مہر مہٕ تھٲیِو کینٛہہ؟ اور شیخ البانین چھُ ارواء الغلیلس منٛز اتھ پٮ۪ٹھ زبردست بحث کوٚرمُت، روایت چھا صحیح کِنہٕ یہِ چھِنہٕ صحیح کینٛہہ۔ اور تتھ برعکس یہِ روایت، یُس عمر فاروق رضی اللہ تعالیٰ عنہ فرماوان، راوی حدیث کران بیان کہ فرمان حضرت عمر فاروق رضی اللہ تعالیٰ عنہ دیُت خطبہ، امہِ پتہٕ فرماوُکھ، الا لا تغلوا بصدوق النساء، بہٕ چھُسو تۄہہِ کھوژراوان، زیادٕ زیادٕ مہر مہٕ دِیِو مستوراتن کینٛہہ، فإنها لو كانت مكرمة في الدنيا أو تقوى عند الله، اگر یہِ دُنیاہس اندر عزتُک معاملہٕ آسہِ ہا کٲنٛسہِ خاتوٗن سۭتۍ یا تقوہُک معاملہٕ آسہِ ہا اللہ تعالیٰ ہس نزدیٖک، تیٚلہِ کرِ ہا کٲم، ساروی کھۄتہٕ اوس امیُک زیادٕ حقدار، سُہ گوٚو نبی آخر الزمان صلی اللہ علیہ وصحابہ وسلم۔ سُہ تھایہِ ہا پننٮ۪ن خاندارنٮ۪ن ساروی کھۄتہٕ زیادٕ مہر، پننٮ۪ن کورٮ۪ن تہِ زیادٕ مہر، مگر نبی آخر الزمانن چھُنہٕ تہِ کوٚرمُت کینٛہہ۔ ما أصدق رسول الله صلى الله عليه وسلم امرأة من نسائه ولا أصدقت امرأة من بناته أكثر من 12 أوقية۔ کٔژ تام اوقیہ؟ 12 اوقیہ آس۔ یِم گٔے آز کٔژ تام پونٛسہٕ۔ یُتُے تھووُکھ مہر۔ اور عمر رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ یہِ بیان کوٚرمُت، تَتہِ چھِ ٲسمٕتۍ جمع غفیر صحابہ تہِ۔ کٲنٛسہِ صحابن ووٚن نہٕ حضرت عمر فاروقس، قرآن چھُ یِتھ پٲٹھۍ فرماوان، ژٕ کیٛاہ چھُکھ ونان؟ امہِ دۄہ تران فکرِ، ییٚمہِ ساتن یہِ حدیث امہِ آیہِ محدثین لیکھان، ییٚمہِ ساتن صحابی امہِ آیہِ بیان کرے اور تمہِ پتہٕ کرِ نہٕ کٕہٕنۍ تہِ چیلنج، تتہِ چھُ اجماعُک مسلہٕ آسان۔ کٲنٛسہِ کٔر نہٕ تمہِ ساتن جرأت کینٛہہ۔ اور اتھ منٛز کیٛاہ چھُ؟ بیلنسس منٛز، بیلنس منٛز تیوٗت نہٕ کہِ وۄنۍ دِیہِ أمِس کینٛہہ، مگر تیوٗت مہٕ دِیِن کینٛہہ۔ یِم بِچٲرۍ سیٚدۍ سادٕ غریٖب چھِ، مسکیٖن چھِ، یِمن نہٕ کِہیٖنۍ چھِ، تِم کیٛاہ کرن پوٚتُس؟ اور سماجِکۍ مسائل چھِو تُہۍ وٕچھان، ییٚتہِ چھُنہٕ وٕچھان دیٖن کِتاب کانٛہہ، قرآن کانٛہہ، ییٚتہِ چھُ وٕچھان ہُمۍ کیٛاہ کوٚر، ہُمِس کوٗتاہ اوس۔ کورٮ۪ن چھُ پانہٕ ؤنۍ ریس لگان، اگر ہُمِس تھایَکھ 50، مےٚ گژھن 60 آسٕنۍ۔ کیٛاہ کرو أسۍ؟ کم حالات گژھن اَسہِ پٮ۪ٹھ دۄہ کھۄتہٕ دۄہ مسلط۔ اور آے یِوان چھِ اہلِ علمن نِش، یِم مسائل اَسہِ، أسۍ کیٛاہ کرو؟ أسۍ کوٚت گژھو؟ اور تَمہِ پتہٕ وٕچھِو تُہۍ، ییٚمِس مہر آسان چھُ زیادٕ، سۄ چھِ خانٛدارس سورُے ونان گرِکٮ۪ن، بہٕ حض ہٮ۪تہٕ أمۍ زٔمیٖن۔ اور تٔمِس چھُ پننہِ جایہِ آسان ٹٮ۪ڈاکُر زیادٕ، کانٛہہ ہیٚکہِ نہٕ مےٚ ؤنِتھ، مےٚ چھِ پنٕنۍ پراپرٹی۔ سۄ چھِ تَمہِ ساتہٕ انتہٲیی زبردست اندازس منٛز سٲرسٕے گرس آسان تَمہِ انداز نژناوان، کیٛازِ مےٚ چھُ مہر یوٗتاہ اوٚنمُت، مےٚ چھُ جایداد یوٗتاہ۔ اللہ تعالیٰ ہس منٛز دعا، اللہ تعالیٰ دِیِن اَسہِ سمجھنُک توفیق، اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔